تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ آز چھِ بیٚیہِ اَسہِ سۭتۍ بِملا جی۔ بِملا جی، تُہُنٛد چھُ سواگت the right نِوزَس منٛز۔ نمسکار بھارتی جی، شُکریہ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ یِمن پرٛژن گِنٛدنَس۔ یہِ چھُنہ، یہِ چھُ اَسُن تہٕ گِنٛدُن۔ یہِ چھُ اَسُن، آ، اَتھ ییٚلہِ أسۍ اَسُن گِنٛدُن کَرو، تیٚلی کَرن سٲری یہِ لایک۔ لایک۔ چھُنہ؟ نَتہٕ گژھن بور، تھاوَن أتی۔ أتی۔ نہ، بوزنٕے نہٕ۔ دَپان، وۄنۍ چھُ اَتہِ بوزُن بیٚیہِ یِہُنٛد۔ وۄنۍ کیٛاہ، اَکوے ٹاپِکا چھُکھ تھوٚومُت۔ مگر یُس یہِ ٹاپِک چھُ، یہِ چھُ سٮ۪ٹھاہ ضروٗری تہِ، تہٕ بیٚیہِ اَتھ منٛز چھِ مَزَے مَزٕ برونٛہہ کُن۔ آ، مےٚ ووٚن نا تۄہہِ، اَتھ چھُ وُٹھِتھ مَزٕ۔ آ، بِلکُل، یُس یہِ وُٹھِتھ مَزٕ چھُنہ، أسۍ چھُنہ بوٗزمُت یہِ، دَکہٕ دیٖدی پَکناو، واسہٕ کاکٕنۍ گاسہٕ ناو۔ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ کِتھ کٔنۍ آو وُٹھنہٕ؟ نہ، وۄنۍ چھُ تۄہہِ بھارتی جی باسان کہِ مےٚ آسہِ ہا ہر کُنہِ پرٛژھِ ہُنٛد مطلب تَگان۔ نہ، اگر تُہۍ رُکِو کُنہِ جایہِ تہٕ بہٕ کَرو مدد۔ نہ، مدد چھُو کَرُن سۭتۍ۔ بہٕ وَنو تۄہہِ، کیٛازِکہِ تۄہہِ چھےٚ پَتہ، بہٕ چھَس جویِنٛٹ فیملی منٛز بَڑیمٕژ۔ أسۍ ٲسۍ ژور انکل أکسٕے گَرَس منٛز روزان۔ وۄنۍ آسہٕ ژور ماجہِ، تیٚلہِ ما ٲسۍ وَنان، سُہ ما ٲسۍ سانٮ۪ن کٲشرٮ۪ن، اَسہِ اوس نہٕ سُہ کَلچَرٕے۔ اَتہِ آسہٕ یِم آسان وۄنۍ پَکنٲوِتھ، کانٛہہ ٲس کامہِ منٛز تیز آسان، کانٛہہ ٲس کَم سلو کَران۔ اَسہِ ٲس اَکھ پیاری بھابی، میٛٲنۍ نا اَکھ بٔے کاکنہِ۔ سۄ بِچٲر ٲس 6 بَجہِ کَران دانَس زِنیُر دِوان، کیٛازِکہِ یہِ ٲس لوٚت کٲم کَران۔ اَتہِ ٲسۍ یِم باقٕے، یِم ٲسۍ آسان، یِم ٲسۍ کَران أمِس پیاری بھابی چھُ گوٚمُت دَکہٕ دیٖدی پَکَن۔ واسہٕ کاکٕنۍ گاسہٕ ناو۔ مےٚ اوس بَڑٕ شرارت کھسان۔ بہٕ ٲسٕس دَپان، بِچٲر پیاری بھابی چھِ سیٚز بٔز زَنانہٕ، یہِ ٲس أمِس پَنٕنۍ زِٹھ کاکٕنۍ کَرناوان۔ یہِ چھُ تۄہہِ نِش بابا۔ گۄڈٕ چھِ یِم سٲری بوزان۔ دَپان، ییٚلہِ کانٛہہ اِنسان، وۄنۍ زَن چھِ أسۍ، أسۍ چھِ تَمہِ وقتہٕ یہِ پرٛژھ کَران اِنسان کہِ اگر کانٛہہ کمزور پَہَن آسہِ، پڑھاے لِکھاے منٛز یا سماجَس سۭتۍ وۄتھٕ بیٹھِ منٛز، وُنہِ چھَس بہٕ تۄہہِ نِش آمٕژ۔ اگر نہٕ بہٕ تۄہہِ سۭتۍ پَکہٕ وٕنکیٚنَس نہ برابر، یہِ تۄہہِ مےٚ نِش ایٚکٕسپیکٹیشن، بہٕ چھَسو تۄہہِ یہِ فِکرِ تاران کہِ کیٛاہ، یہِ کِتھ کٔنٮ۪تھ، کَتٮ۪تھ چھِ استعمال گژھان پڑھاے منٛز، پڑھاے لِکھاے منٛز یا کامہِ کارَس منٛز، یُس نہٕ اِنسان، تٔمِس چھِ وَنان، ہے، أمِس حظ چھِ گٔمٕژ واسہٕ کاکٕنۍ گاسہٕ ناو۔ سٲنِس محلَس منٛز اوس اکھا، سُہ گوٚو 7-8 لَٹہِ میٹرِکَس فیل۔ کٔتھۍ تام، کٔتھۍ تام گوٚو پاس۔ شُرٮ۪و تُل ہُے، سانیو بیٚنیو بایو، اے پھلٲنِس ہا گوٚو واسہٕ کاکٕنۍ گاسہٕ ناو، دَکہٕ دیٖدی پَکہٕ ناو۔ اَتہِ ووٚتھ ہُے، مےٚ چھُ یہِ تَنہٕ پٮ۪ٹھ یہِ ذہنَس منٛز یہِ۔ پَتہٕ پرُژھ مےٚ تَمہِ پھِرِ ماجہِ۔ اَکہِ پھِرِ مےٚ دوٚپُس، بابی، أسۍ ٲسۍ ماجہِ مَدرِ وَنان بابی۔ مےٚ دوٚپُس، تہٕ بابی، یہِ واسہٕ کاکٕنۍ گاسہٕ ناو۔ یہِ واسہٕ کاکٕنۍ کیٛازِ؟ یِہے گوٚو۔ واسہٕ کاکٕنۍ کیٛازِ؟ دَکہٕ دیٖدی پَکہٕ ناو۔ دوٚپُن، یہِ چھِ پرٛژھ، ژےٚ کَتہِ تَری وۄنۍ فِکرِ؟ گژھ کر پَر لیکھ کُنہِ جایہِ، وۄنۍ یِنہٕ ژےٚ تہِ گژھی، بُتھِ چھُے میٹرِک، یِنہٕ وۄنۍ ژےٚ تہِ گژھی واسہٕ کاکٕنۍ گاسہٕ ناو۔ مگر مےٚ اوس یہِ کانہِ تَل۔ مےٚ پرُژھ پَتہٕ اَکہِ دۄہ مٲلِس۔ کانہِ تَل تہِ چھو بیٛاکھ کانہِ تَل تہِ چھےٚ، آ، کانہِ تَل گوٚو یَتھ کیوٗریازٹی روزِ۔ مےٚ پرُژھ اَکہِ دۄہ پَتہٕ مٲلِس۔ مےٚ دوٚپمَس، مےٚ ؤنۍ زِ پوٚز، یہِ واسہٕ کاکٕنۍ گاسہٕ ناو کیٛاہ گوٚو؟ تٔمۍ ووٚن مےٚ، یہِ چھےٚ بوزٕنۍ لایق کَتھ۔ تٔمۍ ووٚن مےٚ، ییٚلہِ قبٲیِل ریڈ گوٚو، دوٚپُن، اکھ نفر اوس واسہٕ کاک، یہِ اوس وۄرمُلہِ روزان۔ قبٲیِل ریڈ چھُ دَپان، مےٚ چھُ بوٗزمُت، کیٛازِ بہٕ چھَس تَمہِ پَتہٕ زامٕژ۔ دَپان، یہِ چھُ گوٚمُت اَپٲری کِنۍ چھُ شروٗع گوٚمُت، ییٚمہِ ساتہٕ یِم قبٲیِل آمٕتۍ چھِ۔ وۄرمُلہِ کِنۍ۔ وۄرمُلہِ کِنۍ، آ۔ وَنان، یہِ بِچور اوس، أمۍ اوس وٲنٛسہِ تھوٚومُت جمع کٔرِتھ پَنٕنۍ گَرٕ گرٛہستی یہِ۔ أمِس ٲس اَکھ ناو تہِ مگر۔ أمۍ بوٚر یہِ تمام سامان۔ وۄنۍ تُل نہٕ أمۍ، ہیا ژٕ تُل وۄنۍ سُے، یہِ ژےٚ وۄنۍ ضروٗری ضروٗری چھُ۔ أمۍ تُج وۄنۍ سٲرٕے گَرٕچ گَرٕ ویٹھ، بٔرٕن اَتھ ناوِ منٛز۔ تیٚلہِ ٲسۍ وۄلرٕے کِنۍ یِوان۔ تیٚلہِ ما آسہٕ بَسہٕ وَسہٕ، ٹرٛکہٕ وَکہٕ، یِمَن کھسہو تہٕ واتے أسۍ یا پننہِ گاڑٮ۪ن بَرو سامان۔ یِتھ کٔنۍ اَسہِ آز کوٚر 90س منٛز، سارنٕے آسہٕ لگ بگ گاڑِ، سامان بوٚر تَتھ وۄنۍ یہِ ضروٗری اوس تہٕ ژٔلۍ۔ تٔمۍ بوٚر یہِ پَنُن سورُے سامان اَتھ ناوِ منٛز۔ تہٕ چھُس کھوٗر وایان، ہٲنٛز ما پَکٮ۪س سۭتۍ؟ سُہ چھُس یہِ، أمۍ تُج وۄنۍ پانَے کھوٗر۔ أمِس گٔے خبر کوٗت وقت لوٚگ أمِس، یَدوا تَدوا کران ووت یہِ وۄنۍ سرینگر۔ أمۍ ؤنۍ وۄنۍ پَنٕنۍ حالات، مےٚ کیٛاہ گوٚو۔ أمِس چھِ بَچہِ، زَنان تہِ تہٕ شُرۍ، تیٚلہِ ٲسۍ آسان شُرۍ تہِ واریاہ، تِم تہِ ٲسِس سۭتۍ، بیٚیہِ اوسُس بِچٲرِس سامان۔ یہِ چھُ مےٚ بوٗزمُت۔ أمِس اوس ناوٕے مگر واسہٕ کاک۔ اچھا۔ دَپان، أمِس یُتھُے یِتھ کوٚر، اَتہِ ہیوٚتُکھ أمِس ٹیٖن وایُن۔ ٹیٖن وایُن تہِ چھو پرٛژھ۔ تۄہہِ چھو بھارتی جی پتہ، ٹیٖن وایُن تہِ چھِ پرٛژھ۔ اَسہِ چھِ تیٖژاہ جان پرٛژن منٛز پرٛژھ، پرٛژن کَتھِ منٛز چھِ پرٛژھ، کَتھِ منٛز چھِ پرٛژھ۔ ووت وۄنۍ یہِ یَدوا تَدوا کران، یہِ ووت نا وۄنۍ واریاہ کٲلۍ یہِ۔ اَتہِ یُتھُے وۄنۍ باقین بَٹن نِش یہِ کَتھ وٲژ، درٛایہِ کَتھ۔ ہے، أمِس حظ چھُ یُتھُے وۄنۍ کٲنٛسہِ پَتہٕ شُرۍ سٕنٛز کینٛہہ گژھِ، ہے، ژٕ چھُکھ نہٕ یَتھ پوشانٕے، ژےٚ گٔیی واسہٕ کاکٕنۍ گاسہٕ ناو، ڈَکہٕ دی دی پَکناو۔ بَنے پرٛٮ۪ژ، پرٛٮ۪ژ گٔے رِڈٕلز۔ یۄس زَن پَتہٕ کہاوت اَکھ ہِش۔ یہِ چھِ پَتہٕ تیٖژ لوک پرٛے بَنان۔ یہِ چھِ تیٖژاہ خۄش کَران پَتہٕ، کیٛازِکہِ یہِ ما چھِ ڈایریکٹ کَتھ آسان۔ بیٚیہِ چھِنہ اَتھ منٛز ٲسۍ نا رایِم تہِ۔ رایِم تہٕ ڈَکہٕ دی دی پَکناو، رایِم تہِ چھُ آسان، بیٚیہِ چھُ ڈبل میٖنِنٛگ۔ تٔمِس اِنسانَس چھُنہٕ یہِ بُتھِ تہِ لَگان۔ تٔمِس چھُ باسان کہِ تٔمِس کَتہِ چھُ تَران فِکرِ کہِ اَتھ پٔتۍ کِنۍ چھُ یہِ۔ کیٛازِکہِ یہِ چھُ آسان ہمیشہِ ہِڈٕن میٖنِنٛگ۔ ہر پرٛژھِ چھُ بِملا جی، بیٛاکھ چھِ اَکھ پرٛژھ۔ گَبہِ بُتھِ رامہٕ ہوٗن۔ وٕچھتَو، رٔٹوس تۄہہِ بہٕ وۄنۍ یَتھ گَبہِ بُتھِ رامہٕ ہوٗنِس پٮ۪ٹھ۔ گٔب کیٛاہ چھِ آسان؟ گٔب چھِ بَڑٕ شانت سوبھاوٕچ۔ ہوٗن چھُ ژٔپِس یِوان، ناکَے۔ چھُنہ؟ أمِس اگرے سیوٚد تہِ پَکو، یہِ وۄتھِ اورٕ۔ کیٛازِکہِ أمِس چھِ بِچٲرِس تہِ چھِ پَنٕنۍ اِنسِکیورٹی آسان۔ کہِ یہِ نہ مےٚ، یہِ چھُ اورَے وۄپھان۔ یُتھ مےٚ زَکھ واتناوان۔ یہِ چھُ، اس لیے چھُ، وۄنۍ چھِ یہِ گَبہِ بُتھِ رامہٕ ہوٗن چھِ أسۍ تَتٮ۪تھ، یہِ پرٛژھ چھِ أسۍ تَتٮ۪تھ کَران استعمال، یُس اِنسان بِذٲتی بد آسہِ، دُہَن دَلاز آسہِ، مگر تٔمِس آسہِ کٲنٛسہِ نِش مطلب کَرُن۔ سُہ چھُ تَمہِ ساتہٕ یِوان گٔب بٔنِتھ۔ کَلہٕ ہن بۄن کُن جُکِتھ، پَنٕنۍ مطلب ہن کَڑان، وَنان پَنٕنۍ کَتھٕ ہن، یِوان سُہ یہِ کٔرِتھ۔ پَتہٕ یُتھُے پَنُن مطلب وطلب درٛاس، پَنٕنۍ سٲرٕے کامہِ ہن اَندے، ژٕ نہٕ کانٛہہ تہٕ بہٕ نہٕ کانٛہہ۔ تہٕ یہِ چھُ گژھان یہِ تہِ چھے بیٛاکھ پرٛژھ۔ بہٕ ٲسٕس تۄہہِ وَنان، اَسہِ چھِ بھارتی جی ہر کانٛہہ کَتھ سٲنۍ، یہِ چھُ ٹرٛیجر اَسہِ۔ اگر یہِ تَگہِ رٕژھراوُن اَسہِ، تہٕ سٲنۍ شُرۍ اگرے اَتھ کَرَن پَتہٕ عمل، تِم ہٮ۪کَن پانہٕ ؤنۍ گِنٛدِتھ۔ بیٚنہِ بٲے چھِ کُنہِ ساتہٕ سَمان، وَلہٕ اَزٕے کَرو پرٛژَن منٛز کَتھ۔ تیوٗتاہ ہیٚچھَن تِم۔ سیٚزرٕ چھُنہٕ، وۄنۍ زَن رَٹَن بہٕ پَنُن شُر برونٛٹھ کَنہِ، تٔمِس وَنہٕ بہٕ، وَلہٕ بہٕ وَنَے ژےٚ گَبہِ بُتھِ رامہٕ ہوٗن کیٛاہ گوٚو۔ مانیٛا سُہ؟ سُہ دَپہِ، میٛٲنۍ مٲلۍ چھِ باورٕ گٔمٕژ، أمِس چھُنہٕ وۄنۍ کانٛہہ کار، بُڈِتھ چھِ برٛٹھیمٕژ۔ مگر تُہۍ وٕچھِو، ییٚمہِ ساتہٕ أسۍ اَتھ مطلب چھِ کَران، گٔب، یہِ چھِنہٕ پَتہ، گٔب، تہٕ بِچٲر سۄ چھِ گٔب، شریٖف۔ اَتھ سۭتۍ چھِ سُہ فیٖلِنٛگٕے شرافتٕچ۔ ہوٗن چھُ باسان، یا چھِ گٔب بِچٲر باسان، یہِ، سُہ، نہ یَتھ أسۍ وَنو ناری، تہٕ یہِ چھُ جینٹس، یہِ چھُ بِلکُل۔ پَتہٕ وَتھٕے آمُت یی کَتھٕ، یہِ چھِ بَنیمٕژ اَتہِ گَبہِ بُتھِ رامہٕ ہوٗن کہِ یُس بِذٲتی دُفن دَلاز آسہِ، مطلب کھور آسہِ، تہٕ مگر پننہِ مطلب خٲطرٕ یی سُہ بِچٲرِ بُتھ لٲگِتھ تہٕ پَنٕنۍ کٲم کَڑِ۔ پَنٕنۍ کٲم کَڑناوِ۔ آ، پَتہٕ چھُ تٔمِس بیٛاکھٕے وَنان، دَپان، ہتا یہِ ہا اوسُے گَبہِ بُتھِ رامہٕ ہوٗن۔ ہتا ژےٚ کٔرتھ پَژھ أمِس۔ ژےٚ توٚرُے نا فِکرِ، یہِ چھُ دُفن دَلاز۔ یا چھُ پننہِ مطلب وقتہٕ ہٮ۪نٛگو کِنۍ دۄد دِوان، یا چھُ گَبہِ بُتھِ رامہٕ ہوٗن۔ یِتھَے کٔنۍ۔ آ، بیٛاکھ چھِنہ، وٕچھ، مےٚ تہِ چھِ بوٗزمُت، أسۍ چھِنہ وَنان بَلہٕ دَر۔ سۄ تہِ چھِ اَکھ پرٛژھ۔ یہِ بَلہٕ دَر ہیٚکِو نہٕ تُہۍ ؤنِتھ۔ کیٛازِکہِ وۄنۍ وَنہِ مےٚ زٕ، اَکھ وَلہٕ بوزٕ بہٕ تُہُنٛدِ۔ بَلہٕ دَر کیٛاہ اوس؟ زَن چھُکھ بَلہٕ دَر۔ زَن چھُکھ بَلہٕ دَر۔ بَلہٕ دَر اوس، سُہ اوس سوشل سٔروَنٹ، سُہ اوس رازٕ۔ یَتھ وَنان چھِ راز سیٖکر، زٔمیٖندار، راز سی، جٲگیٖردار۔ تہٕ اگرے مانو تہٕ نٮ۪صٕف کٔشیٖر ٲس تِہنٛزٕے۔ تِہنٛزٕے۔ تہٕ وَنان ٲسۍ تٔمِس، اگر وۄنۍ کٲنٛسہِ وَنُن اوس آسان کہِ ہایا زَن ہا چھُکھ بَلہٕ دَر۔ تہِ زَن گوٚو، یہِ زَن چھُ، تہِ زَن گوٚو کہِ ییٚمِس چھُنہٕ فِکری کھسان کینٛہہ۔ أمِس چھُنہٕ کِہیٖنۍ کھسان فِکری۔ کِہیٖنۍ کھسان فِکری، مطلب گوٚو بیٛاکھ چھِ، اگر وۄنۍ کانٛہہ کوٗر چھِ آسان، سۄ چھِ وَنان کُنہِ جایہِ کہِ نہ سا مےٚ چھُے نہٕ ییٚتہِ خانٛدر کَرُن۔ یہِ چھُنہٕ مےٚ پسنٛد۔ ہتہٕ سۄ گٔیے أمِس بَلہٕ دَر۔ گوٚو أمِس بَلہٕ دَر۔ وۄنۍ کیٛاہ، اَمہِ کھۄتہٕ کیٛاہ گژھِ وۄنۍ کیٛاہ، بَلہٕ کاک دَرُن یی اَنکہٕ۔ بَڑٕ چھِنہ تِم، یا کُنہِ ساتہٕ چھِ، وۄنۍ چھِ، تۄہہِ چھےٚ پَتہ، آز کل چھِ أسۍ وٕچھان واریاہ ڈایوٲرسٕز چھِ گژھان، کینٛہہ چھِ گژھان، پَتہٕ چھِ بھگوان رٔچھِن سانٮ۪ن کورٮ۪ن تھٲوِن ڈٮ۪کہٕ بَجَر پنٛنٮ۪ن گَرَن منٛز، بَجا گٔژھِنۍ ییٚتٮ۪تھ گژھن یہِ، پَتہٕ چھِ کُنہِ ساتہٕ وۄتھان، مےٚ چھُ اَکھ پانہٕ ؤنۍ چھِ وۄتھان، ہاں۔ بہٕ گٔیَس أکِس جایہِ، مےٚ دوٚپ بہٕ کَرَکھ یِم تھوڑا نہ شانت ہی، دۄشوَے دٔرۍ۔ پَتہٕ چھِ سۄ وَنان مےٚ لٔڑکہٕ واجٮ۪نۍ، مےٚ کیٛاہ، یہِ چھِ مےٚ دَپان، ژےٚ کیٛاہ یہِ چھے؟ مےٚ تہِ چھِ کوٗر پٔرمٕژ لیٚچھمٕژ، یہِ أمۍ سُنٛد نیٚچوٗ تہِ، وۄنۍ کیٛاہ ٲس یِمَن ییٚتہِ بَلہٕ کاک دَرٕنۍ وَراثت۔ وَراثت، ہاں۔ مےٚ آو تَمہِ ساتہٕ اَسُن، مےٚ دوٚپ، او، بَلہٕ کاک دَرٕنۍ وَراثت چھا وٕنکٮ۪ن تہِ یِوان وَرتاونہٕ؟ یِم چھِ ناو، یِم چھِ ناو درٛامٕتۍ تہٕ وۄنۍ وَنو، وۄنۍ چھو تۄہہِ پَتہٕے زِ بَلہٕ کاک دَر چھُ میون بُڈۍ بَب۔ بَلہٕ کاک دَر چھُو تُہُنٛد نانا جی، تہٕ تۄہہِ چھو پَتہٕے لۄکچارَس منٛز چھو تۄہہِ تہِ پَتہ، تہٕ بہٕ تہِ ٲسٕس گژھانٕے، بہٕ تہِ ٲسٕس گژھان یِوان تور۔ بِملا جی، کوٗتاہ مَزٕ آو یہِ کَتھ باتھ اَسہِ کَرنَس منٛز۔ سٮ۪ٹھاہ۔ یِم زَن یِم پرٛژھٕ چھِ، بہٕ چھَس یَژھان یِم پرٛژھٕ گژھن سارنٕے تام واتنہِ، سارنٕے گژھِ یہِ پَتہ لَگٕنۍ۔ دِیِو اِجازت، بیٚیہِ روزو تۄہہِ نِش أسۍ یِمَے کَتھ باتھ کَران۔ تہٕ نمسکار۔